کتھ تۄہہِ سۭتۍ شیطان سٕنٛز کامٮ۪ن ہٕنٛز۔ أسۍ سٲری چھِ تتھ باپتھ مُتوٲلۍ پٔزۍ پٲٹھۍ۔ خٲر، تُہۍ چھِو زانان زِ شیطانس تہِ چھُ تُہنٛزِ زندگی باپتھ اکھ منصوٗبہٕ۔ یوحنا 10:10، بایبل چھُ ونان، ژوٗر چھُ یِوان صرف ژوٗرنہِ، مارنہِ، ژوٗر کرنہِ تہٕ برباد کرنہِ۔ یہِ چھُ تسٕنٛدِ دۄہ دِشِچ کٲم پٔزۍ پٲٹھۍ۔ تہٕ مارُن، ژوٗر کرُن تہٕ برباد کرُن، تۄہہِ جسمٲنی طورس پٮ۪ٹھ مارنہِ نہٕ، مگر پرٛٮ۪تھ سُہ چیٖز مارنہِ یُس تُہنٛزِ زندگی منٛز جان چھُ، تُہنٛز لطف مارنہِ، تُہُنٛد طاقت مارنہِ، تُہُنٛد سکوٗن ژوٗرِ نِنہِ۔ مگر عیسیٰ چھُ ونان، بہٕ آس تاکہِ تُہۍ ہیٚیِو پننہِ زندگی ہُنٛد لطف تُلِتھ۔ میانہِ خیال، پننہِ زندگی ہٕنٛدِ پرٛٮ۪تھ مِنٹُک لطف تُلُن ہیٚچھُن چھُ دُنیاہَس منٛز ساروی کھۄتہٕ بوٚڑ ذٔریعہٕ شیطانس ژٔلراونُک، ییٚمہِ تۄہہِ سۭتۍ خراب چیٖز چھِ کٔرمٕتۍ۔ مےٚ تُل نہٕ زندگی منٛز زانٛہہ لطف۔ بہٕ زایس أکِس منحوٗس گرس منٛز۔ مےٚ چھُ یاد، رژھ کھنٛڈ ٲس نہٕ، پیٚیس بہٕ مُصیٖبتس منٛز۔ میون مول اوس سٮ۪ٹھاہ خراب، نااِنصٲفی تہٕ سخت اِنسان، تہٕ گرس منٛز اوس نہٕ ناو خٲطرٕ تہِ لطف۔ بہٕ ٲسٕس شاید 40مِس ؤریَس منٛز، ییٚلہِ مےٚ احساس سپُد زِ میانہِ زندگی ہُنٛد زیادٕ تر حصہٕ اوس سٮ۪ٹھاہ غٲب، تہٕ خۄداے اوس نہٕ یژھان زِ أسۍ گُزارو زندگی یِتھ کٔنۍ۔ ییٚلہِ أسۍ یوٚت گژھان چھِ، أسۍ گژھو پننہِ زندگی ہٕنٛدِ پرٛٮ۪تھ ژِہُک لطف تُلُن، تہٕ عیسیٰ سُنٛد لطف چھُ سون طاقت۔ شیطان چھُ سون لطف اَوٕ باپتھ یژھان زِ تس میلہِ سون لطف، سون طاقت میلہِ ہٮ۪س۔ تہٕ یوٚدوَے تس سون طاقت میلہِ تہٕ تس باپتھ گژھِ اسہِ دھوکہٕ دیُن سہل، اَوٕ باپتھ شیطان سُنٛد تُہنٛدِ زندگی باپتھ اکھ منصوٗبہٕ۔ پٔزۍ پٲٹھۍ چھُ تٔمۍ تُہنٛدِ زندگی باپتھ اکھ منصوٗبہٕ بنوومُت، مگر شُکریہ خۄداے سُنٛد، تسُنٛد تہِ چھُ تُہنٛزِ زندگی باپتھ اکھ منصوٗبہٕ۔ یعقوب 4:7 مُطٲبِق، اَوٕ کِنۍ روٗزِو خۄدایس تابع تہٕ شیطان سُنٛد مُقابلہٕ کٔرِو، سُہ ژلہِ پٔزۍ پٲٹھۍ ہمیشہٕ۔ وٕچھِو، کوٗتاہ سہل چھُ، کوٗتاہ سہل چھُ۔ تہِ کٔرِو یہِ خۄداے وَنہِ، تیٚلہِ روزِ نہٕ شیطان تُہنٛزِ زندگی پٮ۪ٹھ کانٛہہ تہِ حق۔ تہِ کٔرۍزیو أسۍ یہِ سونٛچان چھِ، یژھان چھِ، محسوٗس چھِ کران، خۄداے چھُ اَسہِ دۄیہِ خٲر، تاکہِ پوٗرٕ زندگی گُزارو أسۍ خۄش روٗزِتھ۔ شیطانس پٮ۪ٹھ شرارت اَوٕ کِنۍ زِ زندگی منٛز چھُنہٕ کینٛہہ تہِ جان سپدان۔ خۄدایس روٗزِو تابع۔ اَسہِ باپتھ روزِ نہٕ کٲنٛسہِ خٲطرٕ تہِ یہِ ٹھیٖک زِ أسۍ کرو شیطان سُنٛد مُقابلہٕ کرنٕچ کوٗشش، یوٚدوَے أسۍ پنُن پان خۄدایس تابع تھاوو نہٕ۔ مُقابلہٕ کرنُک طاقت چھُ تابع روزنس منٛز ہمیشہٕ۔ تۄہہِ بوٗزوا ساروٕے؟ فضوٗل روزِ شیطان سُنٛد مُقابلہٕ کرُن، یوٚدوَے تۄہہِ پننہِ زندگی منٛز حُکمٕچ تعمیٖل ہُنٛد جانکٲری چھَو نہٕ، یِمن باپتھ تۄہہِ بہانہٕ چھِو بناوان۔ وۄنۍ ہیٚکہٕ بہٕ تۄہہِ شاید تتھ مُتعلق ؤنِتھ، یہِ خۄدایس چھُنہٕ پسنٛد، مگر خۄدایَن دِژمٕژ تَمِچ زانکٲری۔ سانٮ۪ن سارنٕے ہٕنٛدٮ۪ن زندگین منٛز چھِ یہِ مُقام۔ بہٕ چھَس خۄش زِ خۄداے چھُنہٕ اَسہِ غلط چیٖزُک احساس یکدم کرناوان۔ سُہ چھُ زانان زِ أسۍ کوٗتاہ ہٮ۪کو پرنٲوِتھ۔ اَسہِ سۭتۍ چھِ میٖلِتھ چھُ کُنہِ چیٖزس پٮ۪ٹھ کٲم کران، سُہ کرِ۔ پٔکِو رژھِ کھنٛڈ باپتھ کرو آرام۔ پتہٕ وٕچھو بیٚیہِ کینٛہہ بہٕ ہٮ۪کہٕ ؤنِتھ، تہٕ بہٕ چھَس نہٕ یہِ بوٗزِتھ کتھ ونان۔ مگر بہٕ چھَسو ایٖماندٲری سان ونان زِ تُہنٛزِ زندگی منٛز حُکم نہ ماننس مُتعلق چھَنہٕ مےٚ کانٛہہ تہِ زانکٲری تہٕ نہ میٲنِس روحس تہِ۔ تہٕ یہِ کینٛہہ تہِ خۄداے چھُ مےٚ ہاوان کرنہٕ باپتھ، سُہ کرنہٕ باپتھ چھَس بہٕ زُو زیان سان لگان۔ تَمِچ تعمیٖل چھَس بہٕ کران۔ یہِ چھُ مےٚ ہیوٚچھمُت۔ تہٕ یہِ اوس اکھ زیوٗٹھ سفر، مُشکِل سفر۔ پٔزۍ پٲٹھۍ اوس یہِ زیوٗٹھ سفر، مُشکِل سفر، تہٕ مےٚ اوس یہِ غلط طریٖقو کوٚرمُت۔ بہٕ چھَس تِمو ساروی چیٖزو منٛز گُزریمٕژ، یِہُنٛد بہٕ ذِکر چھَس کران۔ میٲنۍ خٲہِش چھِ یہِ، مےٚ سوٗنٛچ، مےٚ یوٚژھ میٲنۍ جذبات شیطانس پرٛٮ۪ن وقتہٕ ژٔلراوُن۔ مایوٗسی چھِ، کیٛازِ مےٚ اوس محسوٗس سپدان، شیطان، شیطان، شیطان۔ بہٕ چھَس واضح کٔرِتھ یعقوب 4:7 حوالہٕ دِوان۔ مےٚ چھِ لوٗکھ یہِ کرنہٕ وٕچھمٕتۍ، بشرطے تِم آسو عیٖسٲے۔ لوٗکن ہُنٛد سونٛچُن چھُ آسان یعقوب 4:7 دوٚیمہِ حصُک حوالہٕ دیُن، شیطان سُنٛد مُقابلہٕ کٔرِو، سُہ ژَلہِ۔ مگر سُہ چھُنہٕ یہِ وَنان، سُہ چھُ وَنان، خۄدایَس روٗزِو تابع تہٕ شیطان سُنٛد مُقابلہٕ کٔرِو، سُہ ژَلہِ۔ بہٕ چھَس یَژھان تُہٕنٛز وٕنکٮ۪س بے حد حُکُم ماننٕچ سونٛچ یۄس تۄہہِ منٛز چھِ، سپدِ بیٚیہِ سانہِ خۄدایَس باپتھ، پٔزۍ پٲٹھۍ خۄدایَس باپتھ پننہِ گروزری کارٹس دوٗر کرنُک۔ ذِکر اوس مےٚ تۄہہِ سۭتۍ کوٚرمُت تہٕ بیٚیہِ بوٗزوا تِم کہانی یِم خۄدایَن مےٚ بوزنٲومٕژ ٲسہٕ؟ اہمیت چھَنہٕ ییٚمہِ کتھِ ہٕنٛز زِ تُہۍ چھِو جان اِنسان تہٕ دوٚیمٮ۪ن باپتھ چھِو نکھ بڑِ کران۔ خٲر، یہِ کتھ چھِ 1907چ، ییٚلہِ خۄدایَن مےٚ ہیٚچھنوو شروٗع کرُن زِ کِتھ کٔنۍ کرٕ سۄ مول لۄکٕٹ گروسری کارٹ تل جاے پارک، یۄس گروسری کارٹ خٲطرٕ ٲس۔ تَتھ لٔگۍ 2 ؤری، 2 ؤری لٔگۍ سُہ حُکُم ماننَس منٛز۔ اَمہِ کِنۍ چھَس بہٕ یژھان زِ تُہۍ سمجھِو، کیٛازِ ٲس میٛانہِ زِندگی یِژھ حِساب تہٕ مےٚ لگوو سٮ۪ٹھاہ وقت شیطانَس پٮ۪ٹھ کرٛٮ۪کہٕ دِوان تہٕ تعجب چھُم گژھان زِ چیٖز کیٛازِ چھِنہٕ میٛانہِ حِساب سپدان۔ تہٕ کیٛازِ ٲس نہٕ میٛٲنۍ منسٹری بڑان؟ کیٛازِ خۄداے، کیٛازِ؟ کیٛازِ خۄداے تہٕ کر خۄداے کر؟ پرٛٮ۪تھ وقتہٕ شیطانَس ٲسٕس پھٹکاران۔ تہٕ ٲخرس لوٚگ مےٚ پَے زِ تِم کٔرِو خۄداے تۄہہِ کرنہٕ باپتھ چھُ وَنان، پٔکِو وۄنۍ۔ یوٗتاہ تہِ مُشکِل چھُنہٕ یہِ۔ ییٚلہِ مےٚ ؤنیو زِ شیطانس ژٔلراونس پٮ۪ٹھ کرو کتھ باتھ پٔتمہِ رٲژ، تہٕ آز صُبحس کوٚر ساروٕے ژرپپ کٔرِتھ خوشی ظٲہِر، ییٚلہِ مےٚ ؤنیو شیطان کِتھ کٔنۍ ژٔلرٲوِن، ژرپپ سپُد بنٛد۔ ییٚتہِ ہیٚرِ پٮ۪ٹھ کنہِ چھُ وٕچھُن سٮ۪ٹھاہ خۄش کران زِ کر گژھن۔ پٔزۍ پٲٹھۍ چھُ یہِ لوٗکن وٕچھُن ہیٚرِ پٮ۪ٹھ خۄش کران زِ کر گژھن تِم وُتٲوِلۍ، کر گژھن۔ أسۍ چھِ ہمیشہِ کینٛہہ سہل یژھان، کانٛہہ نوٚو جادوٗیی طریٖقہٕ، مگر بایبل۔ بایبل چھِ تِژھٕے، ینہٕ پٮ۪ٹھ سۄ لیکھنہٕ چھِ آمٕژ۔ خۄدا چھُ ونان، چھُ تہِ کٔرِو، اتھ منٛز چھُ دۄیہِ خٲر۔ تہِ کٔرِو یہِ تُہۍ یژھان چھِو۔ تُہنٛزِ زندگی منٛز چھُ گڑبڑ۔ ییٚمہِ ہفتہٕ کرو أسۍ کتھ ڈسپلن تہٕ روحٲنی صبرس مُتعلق۔ یوٚدوَے تۄہہِ بقایا ترٛیش چھَو نہٕ میٖجمٕژ، واریاہ کینٛہہ چھُو تیٚلہِ راورومُت، مگر تُہۍ ہیٚکِو سی ڈی یَس پٮ۪ٹھ وٕچھِتھ تہٕ یا ٹی وی یَس پٮ۪ٹھ وٕچھِتھ۔ ڈسپلن تہٕ صبر چھُ سٮ۪ٹھاہ ضروٗری حُکم واجٮ۪ن زندگی زُونہٕ باپتھ، کیٛازِکہِ حُکم تعمیٖل پتہٕ ہیٚکِو نہٕ تُہۍ تہِ کٔرِتھ یہِ تُہۍ پرٛٮ۪تھ وقتہٕ کرُن چھِو یژھان۔ زندگی ہٕنٛدۍ پرٛٮ۪تھ دۄہ مےٚ چھُ پانس منٛز ڈسپلن اَنُن، پرٛٮ۪تھ دۄہ مےٚ چھُ پانس منٛز ڈسپلن اَنُن، مےٚ چھُ ڈسپلن اَنُن، ڈسپلن اَنُن۔ پرٛٮ۪تھ دۄہ چھُ مےٚ ڈسپلن اَنُن۔ ییٚلہِ تہِ بہٕ کھیٚنہِ بیٚہمہٕ، ییٚلہِ تہِ بہٕ کھیٚنہِ بیٚہمہٕ، مےٚ چھُ ڈسپلن اَنُن پانس منٛز۔ ییٚلہِ تہِ بہٕ کینٛہہ بِگڑُن یژھِ، مےٚ چھُ پنُن خیال تہٕ لفظ ڈسپلنس منٛز تھاوُن۔ بہٕ چھَس نہٕ تَتھ مرکزس پٮ۪ٹھ ییٚتٮ۪تھ بہٕ سٮ۪ٹھاہ میٖٹھ چھَس۔ تہٕ نہ تُہۍ چھِو زانان کیٛازِ؟ گۄناہ چھُنہٕ ماران۔ رومیو 6 چھُ وَنان، أسۍ موٗدۍ گۄناہ باپتھ۔ اَمیُک مطلب نوٚو تہٕ بیٚیہِ زِندٕ گژھنہٕ کِس ہِچرس سۭتۍ چھُنہٕ حِصس تہٕ تس زاننہٕ نٔوِس زنمس روحس چھُنہٕ گۄناہ سۭتۍ کانٛہہ تہِ لین دین، کٕہٕنۍ لین دین۔ سون حِصہٕ چھُ موٗد گۄناہ باپتھ۔ مگر سون أنٛدرِم لالٕچ چھُ پننہِ کٲم کران روزان۔ وۄنۍ ہٮ۪کہٕ بہٕ فوراً آ ؤنِتھ۔ بہٕ کرٕ وۄمید تہٕ دُعا کہِ بہٕ کرٕ نہٕ بیٚیہِ 2 ؤرین خۄدایس سۭتۍ لڑ گروسری کارٹ واپس پننہِ جایہِ پٮ۪ٹھ تھاونٕچ لۄکچہِ کامہِ باپتھ۔ میانہِ خیال چھُ تۄہہِ تتھ مرکزس تام یُن پٮ۪وان، ییٚتٮ۪تھ تۄہہِ یہِ بہٕ ونان چھسو، تمیُک فٲیدٕ وٕچھِو تہٕ محسوٗس کٔرِو زِ یوٚدوَے تُہۍ چھِو نہٕ خۄدایس باپتھ حُکم مانن وٲلۍ تہٕ تمیُک اثر سپدِ۔ چونکہ وۄنۍ چھُ اَسہِ کرُن میلان تہٕ خۄداے چھُ اَسہِ معاف کران، یہِ زن سُہ کرِ، امیُک تہِ پَے لگٲوِو تُہۍ آز زِ حُکم مانن وٲلِس عیسیٰ سۭتۍ کوٗتاہ محبت چھِ أسۍ کران، کوٗتاہ محبت چھِ أسۍ کران تس سۭتۍ۔ بہٕ چھَس نہٕ یژھان تُہۍ مٲنِو خۄداے زِ تۄہہِ نِش چھُ سٮ۪ٹھاہ پونٛسہٕ، زیادٕ سۄکھ، زیادٕ طرفدٲری، بوٚڑ گرٕ، بوٚڑ گرٕ۔ تُہۍ مٲنِو خۄداے سُنٛد وَنُن اَمہِ باپتھ، کیٛازِکہِ تُہۍ چھِو عیسیٰ ہَس لول بران۔ کیٛازِکہِ تُہۍ چھِو نہٕ یژھان پاک روز دُکھی کرُن۔ کیٛازِکہِ تُہٕنٛز زِندگی ہٕنٛز اکھ یژھا چھِ، تُہۍ چھِو خۄداے سُنٛد حُکم مانُن یژھان۔ بہٕ چھَس نہٕ تۄہہِ مُتعلق زانان، مگر بہٕ چھَس زانان زِ یہِ چھُ بڑٕ بے تُکہٕ، مےٚ چھُ خۄدایَس باپتھ افسوٗس۔ زانان چھَس تٔمِس چھُنہٕ میٲنِس رحمُک ضروٗرت۔ بہٕ چھَس پرٛٮ۪تھ لَٹہِ یہِ وَنان زِ خۄداے معٲفی دیٖزِ، مےٚ چھُنہٕ لۄکُٹ ہٕنٛدِس ورتاوَس پٮ۪ٹھ سٮ۪ٹھاہ افسوٗس زِ میٲنۍ دُنیہٕکۍ سٮ۪ٹھاہ لوٗکھ چھِنہٕ ژےٚ مُتعلق کانٛہہ تہِ چیٖز یَژھان۔ تِم چھِ چون ناو شاپَس تہٕ خوفَس چیٖزَن سۭتۍ جوڑان۔ خۄداے رحم کر ساروی قتلو، گۄنہو تہٕ بقایا خوفناک چیٖزو باپتھ۔ لڑٲے چھِ پکان روزان، مگر بایبل چھُ وَنان، أسۍ چھِ گاش نِش پوٗرٕ گاش پھٔلراوُن انہِ گٹہِ منٛز، تہٕ تتھ چھُ بنُن یتھ پٮ۪ٹھ خۄداے فخر کرِ۔ کیٛاہ تُہۍ چھِو تہِ بنُن یژھان زِ کانٛہہ وٕچھِ سارے گڑبڑ یِم سپدان چھِ، صرف وٕچھِ تۄہہِ کُن؟ خٲر، شروٗعس منٛز کرو صاف، یوٚدوَے تُہۍ حُکمٕچ تعمیٖل کرن وٲلۍ بنُن چھِو یژھان، تۄہہِ پیٚیہِ تمیُک قۭمتھ دیُن۔ یوٚدوَے مےٚ حُکُم مانن وول بنُن تہٕ تمیُک قۭمتھ پیٚیہِ دیُن تہٕ لگاتار پیٚیَم دیُن۔ تُہۍ پرٛژھِو کوٗتاہ پیٚیَم دیُن؟ پرٛٮ۪تھ وقتہٕ چلہِ نہٕ تُہٕنٛز من مٲنی زانٛہہ۔ پٔزۍ پٲٹھۍ ژلہِ نہٕ زانٛہہ۔ پرٛٮ۪تھ کانٛہہ چیٖز چھُنہٕ جان آسان۔ پرٛٮ۪تھ کانٛہہ چیٖز چھُنہٕ آرام دایک آسان۔ پرٛٮ۪تھ چیٖز چھُنہٕ تۄہہِ اسناوان۔ ٲخٕر کار کَرِ یہِ أسۍ سٲری چھِ یژھان زِ اَسہِ میلہِ وَتھ، یُتھ زَن چھُنہٕ کانٛہہ یُس نہٕ یہِ یژھان چھُ۔ مےٚ میلہِ نہٕ وَتھ۔ مگر مےٚ گژھِ پَے آسُن، سُہ چھُنہٕ پَزر۔ تہٕ اَسہِ پَزِ یقیٖن کَرُن۔ یُتھ وَنیو مےٚ پنٛنِس أکِس مجلِس منٛز، مگر زانان چھَس سٮ۪ٹھاہ نٔوۍ بُتھۍ چھِ آز ییٚتہِ۔ اَسہِ پَزِ یقیٖن آسُن زِ خۄداے یہِ کرنہٕ باپتھ وَنان چھُ، سُہ چھُ سانہِ فٲیدٕ باپتھ کرنہٕ یا نہ کرنہٕ باپتھ وَنان ہمیشہٕ۔ یوٚدوَے اَتھ پٮ۪ٹھ یقیٖن کٔرِو زِ کُنہِ تہِ حالَس منٛز یہِ تُہۍ یَژھان چھِو، مٲنِو تُہۍ چھِو اَکھ سِنگل ووٗمٮ۪ن تہٕ سٮ۪ٹھاہ کالَس پٮ۪ٹھ چھِو سِنگل تہٕ اَکھ خوٗبصوٗرت شخص چھُو تۄہہِ نِش یِوان تہٕ سُہ چھُ تۄہہِ منٛز دِلچسپی ہاوان، مگر تۄہہِ چھُنہٕ یقیٖن یِوان تہٕ بیٚیہِ چھِو تُہۍ لۄکٕٹۍ مۄکٕٹۍ نۄقٕش چھِو تَس اَندَر بوزنہٕ یِوان۔ تَس پرٛاونٕچ شِدت چھِ تۄہہِ اَندَر ییٖژاہ زِ تُہۍ چھِو سونٛچان، او، بہٕ کیٛاہ ہٮ۪کَن یہِ بدلٲوِتھ؟ وۄنۍ چھُ خۄداے تۄہہِ وَنان، یہِ مہٕ کر۔ سُہ چھُ وَنان تۄہہِ، یہِ مہٕ کر، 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 یہِ مہٕ کر۔ مگر خۄداے، بہٕ چھَس کُنہِ جٲنی تہٕ بیٚیہِ کُنہِ زٔنی روزُن چھَس نہٕ یَژھان، یہِ مہٕ کر، یہِ مہٕ کر، یہِ مہٕ کر۔ خۄداے چھُنہٕ یہِ اَمہِ باپتھ تۄہہِ وَنان زِ تۄہہِ گژھِ نہٕ کٲنٛسہِ ہُنٛد ساتھ میلُن۔ تہٕ نہ چھُ اَمہِ باپتھ وَنان تۄہہِ ودان وٕچھِتھ چھُ تٔمِس خوشی میلان یا راتس چھِو کُنی زٔنۍ شۄنٛگان۔ سُہ چھُ اَوٕ کِنۍ تۄہہِ وَنان زِ سُہ چھُ تُہٕنٛز زِندگی ہٕنٛز جدوجہد، دۄکھ تہٕ دادِ نِش تۄہہِ بچاوُن یَژھان ہمیشہٕ۔ تُہۍ یوٚدوَے خۄدایَس پرٛاران چھِو تہٕ سُہ چھُ تۄہہِ باپتھ صحیح وقتس پٮ۪ٹھ صحیح اِنسان اَنان، یُس تُہٕنٛدِ زِندگی تُہٕنٛدِ سۭتۍ بٔرِتھ آسہِ، لُطفہٕ سۭتۍ بٔرِتھ آسہِ۔ تُہۍ ہیٚکِو تُہۍ آزمٲوِتھ ساس بدیو طریٖقو سۭتۍ، ساس بدیو طریٖقو سۭتۍ۔ وۄنۍ پرٛژھو بہٕ تۄہہِ ڈسپلنس مُتعلق کینٛہہ مُشکِل سوال۔ آز ترٛاوو أسۍ نظر بیٚیَن بیوٚن چیٖزن مُتعلق، ییٚمہِ صُبحس تتھ یُتھ کیٛاہ سپدان، پننِس ٲسس باپتھ کوٗتاہ ڈسپلن چھُو تۄہہِ؟ کیٛاہ تُہۍ چھِوا زیادٕ بولان؟ یا چھِو تُلِتھ بولان، چھُ بنان تُہۍ ٲسِو نہٕ کتھِ باتھِ منٛز مٲہِر؟ آز صُبحس ٲسٕس بہٕ أکِس لۄکٹِس ویٹنگ روٗمس منٛز مجلس شروٗع گژھنہٕ باپتھ پرٛاران تہٕ بہٕ ٲسٕس کوٗشش کران مایکروفون ٹھیٖک کرنُک۔ ڈیو اوس ہمیشہٕ مےٚ مدد کران، کیٛازِکہِ تسٕنٛز مدتہِ ہٕنٛز چھُ مےٚ ضروٗرت آسان پٔتۍ کِنۍ ژوٗرِ تھاونہٕ پردٕ خٲطرٕ سۄ تار۔ مےٚ گژھِ تسُنٛد مدد۔ خٲر، سُہ میوٗل نہٕ مےٚ تتہِ۔ ڈیو چھُ غٲب گژھنس منٛز بڑٕ مٲہِر۔ یِتھ کٔنۍ چھُ غٲب گژھان۔ بہٕ چھَس اکھ کمیونِکیٹر، مگر ہٮ۪کہٕ نہٕ کٔرِتھ یہِ۔ بہٕ چھَس ؤنِتھ گژھان کوٚت گژھٕ، مگر سُہ چھُنہٕ اتھ مُتعلق سونٛچان۔ یوٚت تہِ گژھُن اوس، سُہ چھُ گژھان۔ تَمہِ پتہٕ راوروو مےٚ کٲفی واقعہٕ پتہ کرنس منٛز۔ تہٕ مےٚ پیوٚو بیٛاکھ ژھانٛڈُن پننہِ مدتہٕ باپتھ۔ اَوٕ باپتھ چھَس بہٕ سٮ۪ٹھاہ کَتھ کران تہٕ سُہ چھُ سٮ۪ٹھاہ کم کَتھ کران۔ دۄنوٕنی منٛز ہیٚکہِ کانٛہہ مُدٕ تہِ وۄتلِتھ۔ اگر تُہۍ جان کمیونِکیٹر چھِو نہٕ تہٕ تۄہہِ چھُو پریکٹسٕچ ضروٗرت، بہتر طریٖقہٕ کَتھ کرنٕچ۔ بہٕ چھَسو یِتھ کٔنۍ وَنان، ڈیو چھُ سٮ۪ٹھاہ جان۔ مگر مےٚ چھُنہٕ وَنان سُہ کوٚت گژھِ صُبحَس۔ ییٚلہِ أسۍ شاپنگ باپتھ سۭتۍ سۭتۍ چھِ گژھان، فضوٗل چھُ آسان، میون سورُے وق چھُ تَتھ تَتھ ژھانٛڈنَس منٛز روزان۔ تُہۍ ہیٚکِو نہٕ اَمہِ نِش اِنکار کٔرِتھ۔ تُہۍ چھِو زانان زِ پَزر کیٛاہ چھُ؟ أسۍ چھِ سٹورَس منٛز آسان، اچانک پھیرٕس بہٕ پَتھ کُن، سُہ اوس غٲب۔ تہٕ بہٕ چھَس تٔمِس فون کران، مگر تٔمۍ سُنٛد جواب آو نہٕ۔ تٔمۍ اوس فون سایلنٹَس پٮ۪ٹھ تھوٚومُت۔ ڈیو چھُنا کمالُک، یُس مےٚ پانس پتہٕ پتہٕ چھُ نژناوان؟ تۄہہِ منٛز کۭتیاہ چھِو پٔتِم پروگرام وٕچھمٕتۍ، ییٚلہِ اَسہِ نِش ٲسۍ سیفٹی ڈِپازِٹ باکس کی؟ یوٚدوَے تۄہہِ وٕچھوٕ نہٕ تہٕ تۄہہِ پیٚیہِ بیٚیہِ اَکہِ لَٹہِ وٕچھُن، یا تہِ یِمو بہٕ ٹھیٖک پٲٹھۍ پیش۔ یا پیٚیہِ تَس بیٚیہِ یُن بہٕ ٹھیٖک کرنہٕ باپتھ۔ تُہۍ کِس وایِس ٹون چھِو استعمال کران؟ زانان چھِو، مےٚ اوس ہمیشہِ اَکوے عادت، کرٛیٖٹھِس باپتھ ٲسٕس مےٚ نِش نرم بنُن ہیوٚچھمُت۔ میٛانہِ پرورشہِ منٛز اوس أکِس کرٛیٖٹھِس تہٕ سخت دِل اِنسان سُنٛد اَتھٕ۔ آمیٖن۔ وٕچھِو، یشعیاہ 58:9، ژٕ ییٚلہِ آلو دِکھ، خۄداے دی ژےٚ جواب۔ ژٕ دِکھ دُہٲے تہٕ سُہ وَنی، بہٕ چھُس ییٚتٮ۪تھ، یوٚدوَے بہٕ ژٕ غلط کٲم کرنہِ، غٲبت کرنہِ تہٕ ناساز کتھ وننہِ نیرکھ۔ تہٕ یہِ چھُ اسہِ ونان، یوٚدوَے أسۍ پننیو دُعاہن ہُنٛد جواب چھِ یکدم یژھان تہٕ پننہِ ٲسُک پیٚیہِ کینٛہہ کرُن، بہٕ ہٮ۪کہٕ دُعایہِ منٛز ٹھیٖک چیٖز ؤنِتھ، پننہِ زندگی منٛز ہیٚکہِ مِلژار یٔژھِتھ، پننٮ۪ن مذہبی دوستن بوزناوُن مذہبی کتھٕ تہٕ گرٕ گژھٕ۔ تہٕ بہٕ چھَس پننٮ۪ن ترٛٲوِتھ دوٚیمٮ۪ن باپتھ اکھ کھوژوُن خواب۔ پٔکِو، ؤنِو حقیٖقتس پٮ۪ٹھ یِمو وۄنۍ۔ بہٕ چھَس پٔزۍ پٲٹھۍ کھوژوُن خواب۔ پٔکِو وۄنۍ حقیٖقتس پٮ۪ٹھ یِمو۔ بہٕ ٲسٕس وَنان، سارنٕے ہٕنٛدِ ہٮ۪کہٕ روٗزِتھ، یوٚتام نہٕ کانٛہہ گَرٕ اوس آمُت۔ خٲر، اَمہِ باپتھ چھُ ضروٗرت ڈسپلن، تہٕ اَسہِ چھُ بے شک بے حد مُشکِل جاے، پٔزۍ پٲٹھۍ چھِ جاے أسۍ مُشکِل بے حد۔ بہٕ ٲسٕس وَنان، سارنٕے سۭتۍ ہٮ۪کہٕ بہٕ روٗزِتھ۔ بہٕ ہٮ۪کہٕ سارنٕے سۭتۍ روٗزِتھ، یۄس بہٕ وَنان، یوٚتام نہٕ۔ کانٛہہ گرٕ آو، خٲر، اَمہِ باپتھ چھُ ضروٗرت ڈسپلن۔ تہٕ بہٕ ٲسٕس بے شک بے حد مُشکِل جایہِ، ساروی زیادٕ منٛز ساروی کھۄتہٕ مُشکِل، صحیح پٲٹھۍ تھاوُن۔ تہٕ بایبل چھُ حقیٖقتاً وَنان زِ اَمہِ پٮ۪ٹھ ہیٚکِو نہٕ قوبوٗ سپدِتھ۔ اَوٕ کِنۍ چھَس بہٕ پرٛٮ۪تھ سیشنَس منٛز یہِ وَننٕچ کوٗشِش کران زِ بہٕ چھَسو تۄہہِ سۭتۍ ڈسپلن تہٕ صبرٕچ کَتھ کران، بیٚیہِ حُکمٕچ تعمیٖل کرنٕچ۔ یہِ چھُنہٕ سُہ چیٖز ییٚتٮ۪تھ بہٕ یَژھٕ زِ تُہۍ گٔژھِو وُنہِ گرٕ تہٕ پننہِ یژھایہِ ہٕنٛدِ طاقتہٕ سۭتۍ بٔنِو بہتر اِنسان۔ یَژھ چھِ زِ تُہۍ گٔژھِو گرٕ، خاص وقت گُزٲرِو خۄدایَس سۭتۍ تہٕ ؤنِو، "خۄداے، بہٕ کَرٕ پرٛٮ۪تھ سُہ چیٖز، یہِ ژٕ وَنَکھ۔" مگر تہِ ہٮ۪کہٕ نہٕ کٔرِتھ، یہِ نہٕ میٛانہِ دٔسۍ ہیٚکہِ ٲسِتھ، سُہ پیٚیہِ تۄہہِ میٛانہِ دٔسۍ کَرُن پٔزۍ پٲٹھۍ۔ تُہۍ ہیٚکِو کوٗشِش کرنَس منٛز کم وقت لگٲوِتھ تہٕ خۄدایَس منٛز زیادٕ وقت لگٲوِتھ بہتر فٲیدٕ تُلِتھ۔ بوٗزِو مےٚ کیٛاہ ووٚنمو۔ ہی خۄداے، ہی خۄداے، بہٕ چھَس کوٗشِش کران، کوٗشِش چھَس کران، کوٗشِش چھَس کران، مگر کیٛاہ تُہۍ چھِوا دۄہے خۄدایَس سۭتۍ وقت گُزاران چھِوا تُہۍ نٮ۪بر نیرنہٕ یا کرنہٕ برٛونٛہہ؟ تہٕ تُہۍ چھِو زانان زِ بہٕ چھَس نہٕ وقتس مُتعلق زانٛہہ تہِ زانان۔ پرٛٮ۪تھ کانٛہہ چھُنہٕ سونٛچان زِ تَس نِش چھُنہٕ۔ خٲر، خۄداے چھُ تُہٕنٛدۍ حالات سمجھان، یوٚدوَے تُہۍ اکھ جوان مٲج چھِو، تۄہہِ آسن پانٛژھ لۄکٕٹۍ شُرۍ، تُہۍ ہیٚکِو کِتھ کٔنۍ 2 گھنٹہٕ خۄدایَس باپتھ کٔڑِتھ، مگر تُہۍ ہیٚکِو 1 مِنٹ کٔڑِتھ، 2 مِنٹ۔ میون مطلب چھُ، تُہۍ ہیٚکِو پننِس باتھ روٗمَس منٛز بنٛد روٗزِتھ 1 مِنٹ کٔڑِتھ۔ 5 مِنٹ تہِ ہیٚکِو کٔڑِتھ، تُہۍ یہِ کٔرِتھ ہیٚکِو، کٔرِو۔ یہِ نہٕ کٔرِتھ ہیٚکِو، تَمِچ شِکایت مہٕ کٔرِو، مہٕ کٔرِو تَمِچ شِکایت۔ آمیٖن۔ میانہِ خیال یوٚتام تُہۍ وٕنکیٚس پٮ۪ٹھ خۄدایَس سۭتۍ وقت گُزارُن تہٕ کٔرِو تَتھ، یہِ گژھِ بڑان، بڑان تہٕ بڑان، تہٕ یہِ آسہِ نہٕ تُہنٛدِ باپتھ بٔڑ کٲم۔ بہٕ روزٕ توٚتام وَنان، یوٚتام بہٕ ہیٚچھناوان چھَس۔ زیننٕچ وۄمید مہٕ تھٲیِو توٚتام، یوٚتام نہٕ تُہۍ ذٲتی تہٕ جان وقت خۄداے سٕنٛدِ حٲضری منٛز ہمیشہِ گُزٲرِو، صرف پرنُے یوت تہٕ پرٛٮ۪تھ چیٖزُک لسٹ ؤنِو خۄداے زِ تُہۍ کوٗت بچووٕ، بلکہِ وننٕچ چھِ ضروٗرت، ہی خۄداے، بہٕ چھُس نہٕ چانہِ ورٲے کِہیٖنۍ تہِ، کینٛہہ تہِ ہٮ۪کہٕ نہٕ کٔرِتھ چانہِ ورٲے۔ خۄداے، اگر نہٕ ژٕ میون ٲس بنٛد کرکھ، مےٚ منٛز مدد کرکھ، تہٕ از پیٚیَس بہٕ مُصیٖبتس منٛز، پیٚم ضروٗر بہٕ از مُصیٖبتس منٛز۔ میون مطلب چھُ پانہٕ ؤنۍ، بہٕ چھَس زیٖٹھ زبانہِ ہٕنٛز۔ تٔتھۍ منٛز چھَس لٔجمٕژ، مگر تُہۍ چھِو زانان، مثال باپتھ چھُ مےٚ ہیٚچھُن زِ خۄداے بنٲونَس بہٕ ٹیٖچر، مگر بہٕ چھَس نہٕ پننِس خانٛدار سٕنٛز ٹیٖچر۔ تہٕ مےٚ ٲس پَے زِ سُہ کِتھ کٔنۍ اوس زالُن تہٕ کِتھ کٔنۍ چھُ ژھٮ۪تہٕ کَرُن۔ بہٕ چھَس بہتر، مگر وُنہِ چھَس نہٕ پوٗرٕ پٲٹھۍ، پٔزۍ پٲٹھۍ چھَس نہٕ پوٗرٕ پٲٹھۍ۔ بہٕ ٲسٕس زانان سُہ کِتھ کٔنۍ چھُ ژھٮ۪تہٕ کَرُن تہٕ زالُن۔ شُکریہ۔ او، شُکریہ۔ بہٕ چھَس سونٛچان، ہے خۄداے، مےٚ کۭتیٛاہ ؤری لٔگۍ، مگر بہٕ چھَس نہٕ وُنہِ تہِ تَتہِ زِ پننِس ٲسَس پٮ۪ٹھ ہٮ۪کہٕ قوبوٗ کٔرِتھ۔ بہٕ چھَس نہٕ تَتٮ۪تھ، ییٚلہِ سُہ مےٚ کُنہِ چیٖز باپتھ سُدھارنَس تہٕ مےٚ خٲر آ، ژےٚ چھُے کینٛہہ مسلہٕ دوست۔ پَکہِ کانٛہہ وَنیٛا بہٕ چھُس گواہ؟ بایبل چھُ وَنان، صرف بیوقوٗفٕے چھُ جٲنی سۭتۍ نفرت کران۔ اَوٕ کِنۍ چھُ ڈسپلن باپتھ کینٛہہ کرُن ضروٗری۔ تُہنٛدِ ٲسہٕ کہِ وعدٕ کیٛاہ چھُ وَنان؟ تُہۍ چھِو نہٕ زانان۔ تُہۍ ہیٚکِو نہٕ تہِ کٔرِتھ کیٛاہ؟ بہٕ وَنو تۄہہِ کینٛہہ، شیطان کَرِ تُہنٛدٮ۪ن حالاتن سۭتۍ کھلواڑ تہٕ کوٗشِش کَرِ تِم چیٖز زاننٕکۍ، ییٚمہِ سۭتۍ تۄہہِ شرارت کھسِوٕ، تاکہِ تُہُنٛد سورُے زوٚن گژھِ برباد، ییٚمہِ سۭتۍ تُہۍ تیُتھ کینٛہہ ژھٲنٛڈِو یَتھ مُتعلق شِکایت چھِو۔ وۄنۍ پَزِ میٛانہِ خیالہٕ اَسہِ شِکایت ظٲہِر کَرٕنۍ تہٕ سَمجھُن بیٚیہِ زِ شِکایت کٔرِتھ چھِ أسۍ شیطانَس باپتھ دروازٕ کھولان تہٕ یہِ نہٕ ییٚلہِ أسۍ پننٮ۪ن حالاتن مُتعلق شِکایت چھِ کَران تہٕ تٔتھۍ منٛز چھِ أسۍ ہمیشہٕ روزان۔ شِکایتُک مطلب گوٚو، بہٕ روزٕ تٔتی۔ بڑٲے مطلب گوٚو، بہٕ بڑٕ۔ اَوٕ کِنۍ روٗزِو شِکایت کٔرِتھ تٔتھی تہٕ بڑٲے کٔرِتھ بٔڑِو۔ یہِ تہِ أسۍ کرُن یژھان چھِ، بہٕ چھَس یژھان اکھ نظر ترٛاوٕ کُرنِتھیو 10:8 پٮ۪ٹھ۔ أسۍ چھِ شیطان سٕنٛز کامہِ منٛز رُکاوٹ ترٛاونٕچ کتھ کران۔ تُہۍ کٔرِو شِکایت کرٕنۍ بنٛد، شیطان وسہِ تُہنٛدِ پھیٚکہِ پٮ۪ٹھ بۄن۔ وعدٕ 8، تہٕ اَسہِ پَزِ نہٕ ناساز کٲم کرٕنۍ، یِتھ کٔنۍ تِمو منٛز کۭتیٛاہو کٔر تہٕ أکِس دۄہَس منٛز موٗدۍ 23,000۔ ییٚتٮ۪تھ وَنو بہٕ، اثر چھُ واریاہو طریٖقو آسان۔ بہٕ چھَس نہٕ یہِ وَنان زِ تُہۍ پیٚیِو پتھر سڑکہِ پٮ۪ٹھ تہٕ مٔرِو، اگر نہٕ خۄداے سُنٛد حُکم مٲنِو، حالانکہ اینیاس تہٕ سپیریاہن کوٚر یی۔ مےٚ چھِ خوشی زِ اَسہِ چھُ گۄڈٕ رحم میلان۔ مگر ییٚلہِ أسۍ خۄداے سُنٛد چھِنہٕ مانان، کانٛہہ تہِ جاے میٛانہِ یا تُہٕنٛز یا ٹی وی یَس پٮ۪ٹھ وٕچھن وٲلۍ، أسۍ سارنٕے ہٕنٛزن زِندگین ہٕنٛز، ییٚمیُک اَسہِ حُکم مانے نہٕ، ییٚمِچ اَسہِ زانکٲری چھِ، أسۍ کَرِ شِکایت تہٕ حُکم مانو نہٕ۔ یِتھ کٔنۍ زَن أسۍ ہمیشہِ چھِ کران، تَمہِ باپتھ تہِ چھِ بہانہٕ بناوان، تہٕ یہِ سپدِ زِ أسۍ ہٮ۪کو بیٚیِس کٲنٛسہِ تہِ ؤنِتھ، مےٚ چھُنہٕ یقیٖن زِ ژٕ ہٮ۪ککھ یہِ کٔرِتھ۔ مگر اَسہِ باپتھ چھُ ہمیشہِ وجہ کیٛازِ؟ ٲخٕر زانان چھَس مےٚ چھُ کرُن، زانان چھَس کرُن پزٮ۪م نہٕ۔ مےٚ دِیِو وننہٕ تہِ سٲری وجہ کیٛازِ چھِ یِم میانہِ باپتھ ٹھیٖک زِ بہٕ مانہٕ خۄدایَس، تہٕ تَمیُک تہِ چھُ اثر اَسہِ چھِنہٕ موٗدمٕتِس پٮ۪ٹھ پٮ۪وان۔ أسۍ چھِ بنان مایوس، بے حوصلہٕ، وورٕ وورٕ کرن وٲلۍ، ناخۄش، لطف ورٲے، سکوٗن ورٲے۔ کینٛہہ تہِ چھُنہٕ اَسہِ مطمئن کران۔ زانان چھِ وورٕ وورٕ تہٕ شکایت کرن وٲلۍ لوٗکھ چھِنہٕ زانٛہہ تہِ مطمئن کرناوان۔ فِلِپِیو 4:6 منٛز چھُ بایبل ونان، کُنہِ تہِ چیٖزٕچ فِکر مہٕ کٔرِو، مگر أسۍ یِمو پتہٕ چٲنِس عرضس منٛز دُعایہِ منٛز تہٕ وینتی دٔسۍ شُکریہ سۭتۍ خۄدایَس برونٛہہ کنہِ پیش کرناونہِ۔ شاید چھِو تُہۍ خۄدایَس کینٛہہ دٔستی دِنہٕ باپتھ ونان تہٕ تسُنٛد جواب آسہِ، کیٛازِ گژھِ ژےٚ دیُن؟ ژٕ چھُکھ وُنہِ تہِ شکایت کران۔ پٔکِو وۄنۍ، آز چھَس بہٕ سٮ۪ٹھاہن معنین منٛز خۄش سپدان۔ میانہِ بُتھیُک آسُن چھُ یوٗتاہ بوٚڑ زِ ییٚلہِ بہٕ ہیمٹاوُن جرجینیا پٮ۪ٹھ گژھٕ، تیٚلہِ ہیٚکِو نہٕ تُہۍ مےٚ تام وٲتِتھ۔ خٲر، شیطان چھُ تُہنٛدِ بربٲدی باپتھ ہمیشہِ تیار، مگر تُہۍ ہیٚکِو تسٕنٛز کامہِ منٛز رُکاوٹ ترٲوِتھ، فتح پرٲوِتھ، پننہِ زندگی منٛز ڈسپلن أنِتھ، ذٲتی تہٕ جان وقت خۄدایَس سۭتۍ گُزٲرِتھ، تہٕ دوٚیمہِ سمجھدٲری ہٕنٛدۍ چیٖز چھُ دوٚیمٮ۪ن باپتھ جان سلوٗک۔ یوٗت تہِ تُہۍ گٔژھِو، حٲرٲنی چھِ یِتھ کٔنۍ چھُ دُشمن پست کرُن۔ ییٚلہِ تُہۍ خۄدایَس پٮ۪ٹھ یقیٖن چھِو کران، تُہۍ چھِو تسٕنٛز کتھ مانان تہٕ فٲصلہٕ چھِو کران لوٗکن ہُنٛد دۄیہِ خٲر پرٛاونُک۔ پٔزۍ پٲٹھۍ، أسۍ کرو أسۍ پیش کینٛہہ وعدٕ۔ اَسہِ سۭتۍ کٔرِو دٔستی تُہۍ رٲبطہٕ قٲیِم تہٕ زِندگی منٛز بٔنِو تُہۍ سٮ۪ٹھاہ طاقتور تہٕ بنٲیِو زِندگی سٮ۪ٹھاہ طاقتور ہمیشہٕ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہٮ۪تن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔